सुभान अल्लाह सुभान अल्लाह सुभान अल्लाह। पीर पीरान शेख सईद अब्दुल कादिर जीलानी रहमतुल्लाहि अलैह सैन दस्तगीर साहब रहमतुल्लाहि अलैह तिहुंद वरुस आज दुरुसवादी मज सठे अकीदत एहतराम सान मनावने यवान, इसलिए तिहंद खास दोह यह तकाज गुड मॉर्निंग जिन के प्रोग्रामस मज करो आज तिहंदी मोहतरम ज़ात हिंद हवाले कत यम दोह के हवाले कत यम दोह क्या अहमियत यह दोह कित पट मनावने यवान, तिम कम कतिक कित पट गुजरक पान जिंदगी दुरुस्त जिंदगी पूरी जिंदगी कित पट अमार ते वनान जे यम तिहंज तलीमात तिम निश क्या यथ नौजवान पुय हेचुन कित पट हेको तिहंज तलीमात पन्ने अमली जिंदगी मज अमलयत। तो अमे हवाले कत करने खतर खुशी अमे कथ जे सैन दावत कर कबूल आज मौलाना गुलाम रसूल हमीद साहबन यम मशहूर मारूफ रिलीजियस स्कॉलर दीनी आलिम तुहद सड़ा सड़ा इस्तकबाल अजकिस दोह तोह ते सड़ा सड़ा मुबारक। तो सैन आस गोडनथ यह दरखास्त चूंकि अमिस अजीम बुलंद पाय वली कामिलस मुतलिक कत करें, मगर तुह चूंकि आज प्रोग्रामस मज आमत अल्हम्दुलिल्लाह युस जन सैन वुचन वल तथ मज दोह खो दोह इजाफा गछान वारिया तिम वुचन वल यमन तुहंज जात के हवाले वारिया के पता आसि के, मगर आसक ख्वाहिश जे तोह मुतलिक जानहन अस वनतो मुख्तसरन पन्ने जात मुतलिक जे तुहंद तोल्लुक कथ इलाकस सत तुहंज तालीम तरबियत दीनी उलूमन कुन तुहंज दिलचस्पी कित पट सपस। हकीकत छे कि अस्सलातु वस्सलाम अला रसूलिल्लाह व अला आलिहि व अस्हाबिहि अजमईन। बिस्मिल्लाहिर रहमानिर रहीम, बिस्मिल्लाह खैरुल अस्मा, बिस्मिल्लाह रब्बिल अर्ज़ि रब्बिस समा। सुभान हकीकत छे कि बहुस अकिस गरीब इलाकस अंदर गरीब घरस अंदर गरीब कामस अंदर ज़हरी तौर पद सपदमुत मेन वालदेन छे नॉर्मल लाइफ गुजारन वल हैं, जैसा बोनीजिल वनान बोनीजिल गांदरबल अति मे विलादत सपजमज। यह गाँव बड़ मारूफ हजरत महबूब आलम शेख हमजा मखदूमी रहमतुल्लाह तआला संदि अमे वास्ते कि तिमो तवील मुद्दतस अति इबादत करमस तो अक्सर किताबन अंदर जिक्र मिलान अमे अरगन लारचन। यह वजह कि सनिस खानदानस अंदर मुसलसल वारिया सूफी रोदमत वारिया बुजुर्ग रोदमत, तो तिहंद वजह किन गोड पे शौक तसव्वुफुक गोड पे शौक अहले दिलन हिंद मोहब्बतुक अहले मारिफतन हिंद मोहब्बतुक। यह वजह कि हर कंस हिंद वालदेन यछान कि मीन बच बनन इंजीनियर डॉक्टर वगैरह तम करन दुनियावी उलूमन मन सो इंतहाई कमाल हासिल तिहंज जिंदगी ते खुशगवार गुजरी तो सही जिंदगी ते खुशहाल गुजरी। तो तथ सूरतस मज मे बड़ लगिन गोड पे तो यह शौक यह जज्ब हमेशा मे तड़पावान कि नसा बह कर दीनी जिंदगी दीनी उलूमन हजी तकदव कर बह दीनी उलूमी हासिल करने खतर कह कोशिश। तो यह वजह कि मीन वालदेन बार बार यसान कि स्कूल पर्न, लेकिन मे कर सो बात तरक पन्ने ख्वाहिश पे। तो वालदेन हूँ सह चीज़ न मान सह मे बार बार पेवान याद कि तिम मे बार बार वनान कि नसा यह वत चाने खतर ठीक स बन इंजीनियर बन डॉक्टर बन या पर, लेकिन मैंने वो रास्ता छोड़ा तो मैंने ये रास्ता अल्लाह ताला सुन करम यथ वत मज जरूर सह इत्मीनान कल्ब हासिल गोमुत तो तम खुद बड़ दौलत कहीं। बिल्कुल सही। बेस तुम पुन तुम मिशन यमुक जिक्र तुम अम ब्रोह ये तशरीफ आवर सपदी प्रोग्रामस मज तथ मज कोरू तुम यछान गज बन एजुकेशनल हब मुरवजा तालीम सत दीनी नौजवान इन रागिब कर मायल कर सह मिशन कोत वोत तथ मुतलिक क्या वनकन सपदान मुख्तसर। अत दौरान कर बह गोडनथ गुजारिश कि दरअसल यह आसान इंसानस दिलस अंदर अकीदत जज्बा यह हमेशा इंसानस मजबूर करान कि तथ जरूरत तवाफ करना जरूरत अमिस हमेशा दिलस मज मौजूद यमिच मौत मुमकिन कहें। यह वजह कि मे कोर गोड त्यार सनिस खानदानस अंदर वारिया बहल पाई सूफी बुजुर्ग शायर शाबान सब सोलर हूँ या बड़ बड़ वथमत अक्सी चीज़स कुन गोड पे तलब कि यह चीज़ कर हासिल। यह वजह कि मे 13-14 या 14 उम्र मजी तसव्वुफ या सूफी कलाम कोरमुत लेखन शुरू वन शुरू अमे वजह किन ज़्यादा जन मेन मारूफ आसनुक वजह ये सो दीनी खदमत वजह तथन यह वजह कि सन लिखमत नात सान सलाम सान मनकबत अवलिया कामिलीन तो इन इजहार करमत तम हर जाए मसाजिदन खानकाहन अंदर पर्न। बिल्कुल। तो यह मेन ख्वाब
یُس زَن بہٕ چھُس دُنہِکٮ۪ن واریاہن ممٲلِکن اندر مُسافِر بنیومُت دیٖنی خدمت خٲطرٕ دیٖنی دعوت خٲطرٕ اچھا سون مشغل چھُ یِہوے لیکن میٲنۍ اکھ کوٗشِش چھِ میٲنۍ اکھ خٲہِش تہِ چھِ کہِ أسۍ چھِ واریاہ کالہٕ پٮ۪ٹھٕ 2-2.5 ہَتو یا 3 ہَتو ؤرِیو پٮ۪ٹھٕ چھِ اَسہِ اَکہِ مُشکِل تریٖن حالتٕکۍ شِکار ایجوکیشنٔلی تعلیٖمی ہِنٛدِس میدانس منٛز کہِ اَسہِ چھُ دِنیات الگ کوٚرمُت تہٕ مُروجات الگ کٔرمٕتۍ ییٖتِس کالس نہٕ یِم دۄشوے رلن تیٖتِس کالس ہٮ۪کو نہٕ أسۍ بولی سینا ہی افراد پٲدٕ کٔرِتھ کینٛہہ یِہوے وجہ چھُ کہِ بہٕ چھُس بڑٕ کوٗشِش کران کہِ اگر شیخ العالم ریسرچ یونیورسٹی بنن یا مُختٔلِف تِم یونیورسٹی بنن یا کالیجز بنن ییٚتہِ دۄشوٕنٮ۪ن تعلیٖمن ہُنٛد سنگم آسہِ یہِ سنگم کیاہ ہیٚکہِ اَسہِ دِتھ یہِ ہیٚکہِ اَسہِ تِتھی دیٖنی سکالرز دِتھ تِکیازِ دُنیہُک تمام ساینس چھُ ونان کہِ اللہ تعالیٰ سٕنٛدی یۄس سا جٲری کردٕ فرموٗداتن اندر چاہے سُہ قرآن چھِ یا تِم پٔتمہِ صحیٖفات چھِ یِم نٲزِل کرِ یِمنٕے منٛز ہسا چھُ دیٖن اصل مے کیاہ چھُ سٲنۍ تحقیٖق چھِ اتھ چیٖزس پٮ۪ٹھ مبنی کہِ یُس زن سٲری سٲبقہٕ پیغمبر علیہم الصلاۃ وسلامو تشریٖف اوٚن پروردِگار سٕنٛدِ طرفہٕ حضرت آدم علیہ الصلاۃ وسلامس پٮ۪ٹھ بشموٗل حضرت عیسیٰ علیہ الصلاۃ وسلامس تانۍ یا حضوٗر علیہ الصلاۃ وسلامس تانۍ تِم سوٗزۍ اللہ تعالیٰ ہن صرف علم تہِ آگٲہی دُنیاہس یہِ ہسا خۄشگوار تہٕ خۄشحٲلی ہٕنٛدِ ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ تہٕ سامان چھُ علم جب تک یقینی طور علم اور آگاہی نہیں ہوگی تو یقینی طور دنیا میں خوشحالی نہیں ہو سکتی ہر کانٛہہ پیغمبر علیہ الصلاۃ وسلام چھِ مقبوٗل اس لیے آسان معزز اس لیے آسان افضل تہٕ اکمل اس لیے آسان کہِ تِمن چھُ علم آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ لہٰذا یہِ علم یُس زن دھیٖرے دھیٖرے ساروی پیغمبرو اوٚن پننِس وقتس اندر تِمو اوٚن اکہِ خطہٕ خٲطرٕ اکہِ خاص سرزمیٖن خٲطرٕ اکہِ خاص خاندان تہٕ قوم خٲطرٕ لیکن ییٚلہِ حضوٗر علیہ الصلاۃ وسلام ہٕنٛز تشریٖف آوری سپٕز ییٚلہِ تِمو تشریٖف اوٚن تہٕ اکھ بِگ بینگ علمی اکھ ایٚکسپلوجن گوٚو کایناتس منٛز حضوٗر علیہ الصلاۃ وسلام سٕنٛدِ ایٚگزیکٹ یِہوے وجہ چھُ کہِ یُس زن اسہِ سُے علم ژھُن الگ کٔرِتھ تہٕ مُروجات روٗدۍ الگ توے چھِ تحقیٖقی درواز یِم چھِ رِسٲرچٕکۍ درواز چھِ یِم گٔے بڑٕ مفقوٗد یعنی کہِ یِم گٔے بڑٕ لۄکٕٹۍ اوے وجہ چھُ کہِ أسۍ چھِنہٕ ہٮ۪کان تحقیٖق کٔرِتھ تِمن اللہ تعالیٰ سٕنٛدٮ۪ن دِتمٕتٮ۪ن علوٗمن تہٕ آگٲہی کینٛہہ یِم قرآن کِس صوٗرتس منٛز حدیٖث کِس صوٗرتس منٛز باقین صوٗرتن منٛز اسہِ برونٛہہ کَنہِ آز تہِ موجوٗد چھِ تۄہہِ ؤنِو سٮ۪ٹھاہ رٕژ کتھ سٮ۪ٹھاہ اہم کتھ خاص کر أزکِس یتھ ماڈٲرن دورس منٛز ییٚلہِ پٔزۍ پٲٹھۍ زیادٕ پہنس توجہ چھُ آسان والدین ہُنٛد أتھۍ کُن زِ دُنیٲیی تعلیٖم گٔژھۍ تِہنٛدۍ بچہِ حٲصِل کرٕنۍ تاکہِ تِم ہٮ۪کن بٔڑۍ بٔڑۍ منصب حٲصِل کٔرِتھ مگر یُس زن پننہِ مذہبٕچ تعلیٖم چھِ تمہِ سۭتۍ چھُ اکھ انسان حقیٖقی صوٗرتن منٛز انسان بنان سُہ چھُ ہٮ۪کان غلطس تہٕ اصلس درمیان فرق کٔرِتھ تہٕ تیٚلے ہیٚکہِ سُہ پگاہ أکِس سوسایٹی منٛز کینٛہہ کنٹربیوٗٹ تہِ کٔرِتھ بِلکُل تِکیازِ أسۍ چھِ اللہ تعالیٰ ہن یتھ دُنیاہس منٛز اکہِ خاص مقصد باپتھ ژٲرمٕتۍ اکہِ خاص مقصد باپتھ سوٗزمٕتۍ اَسہِ ؤنۍتو یہِ زِ آز یُس ییٚتہِ اَسہِ یہِ محفِل سجٲومٕژ چھِ الحمدُاللہ آز چھُ وۄرثہِ پاک غوث العظم دستگیٖر رحمتہ اللہ علیہن ہُنٛد اَسہِ ؤنۍتو یہِ زِ غوثہِ پاک ٲسۍ کٕم کتِکۍ ٲسۍ تِم کتہِ چھِ مدفن واریاہن لُکن چھِ امہِ حوالہٕ کینٛہہ کنفیوٗجنز تہِ أسۍ یژھو زِ تِم کنفیوٗجنز گژھن سٲری دوٗر گژھٕنۍ تِکیازِ یُس زن دستگیٖر صٲبٕنۍ زیارت چھِ خانیار علاقس منٛز تتہِ کٕم چھِ مدفن تہِ یژھو أسۍ تۄہہِ نِش زانُن حضوٗر علیہ الصلاۃ وسلام سٕنٛدِ شخصیت تہٕ بیٚیہِ تعارُف یُس زن کٲیناتس منٛز چھُ کِتابن ہٕنٛدِس صوٗرتس منٛز تقاریٖرن ہٕنٛدِس صوٗرتس منٛز تبلیٖغی صوٗرتس منٛز وۄنۍ چھِ الیکٹرانِک یا پرنٹ میٖڈیا تہِ وۄنۍ چھِ چوٗنٛکہِ ویٖڈیوون ہٕنٛدِس صوٗرتس منٛز آڈیوون ہٕنٛدِس صوٗرتس منٛز اتھ منٛز حضوٗر علیہ الصلاۃ وسلام سٕنٛدِ پتہٕ اگر ساروی کھۄتہٕ زیادٕ لیکھنہٕ چھُ یِوان یا پرنہٕ چھُ یِوان یا وننہٕ چھُ یِوان اگرچہِ حضوٗر غوثِ پاکن مُقابلہٕ واریاہن بہلہِ پایہِ ؤلی کٲمِلن یا اسلٲمی سکالرن یا بڑٮ۪ن بڑٮ۪ن اِمامن ہٕنٛز کِتابہٕ ظٲہری اعتبار غوثِ پاکن ہٕنٛدِس تعدادس منٛز چھِ واریاہ زیادٕ لیکن تمہِ پتہٕ تہِ چھُ یِوان ساروی کھۄتہٕ زیادٕ اولیاء کاملیٖنو أنٛدرٕ علماہو أنٛدرٕ کلام زیادٕ کرنہٕ حضرت شیخ سید عبدالقادر جیلانی رحمتہ اللہ سبحان اللہ یِمو فرمووُکھ درستو علم حتیٰ صرت قطبن ونلت سعدا من مولا الموالی رجالی فی ہوا جرہم سیام وفی ظلم اللیالی کاللوالی وکل ولی لہ قدم وانی علی قدم النبی بدر الکمالی فرمووُکھ یُس زن یِہُنٛد کلام چھُ حضوٗر غوثِ پاکن ہُنٛد ییٚمہِ ساتہٕ تُہۍ یِہٕنٛز کِتاب پٔرِو یِہٕنٛز کِتاب چھِ معروٗف کِتاب چھِ اگر تُہۍ پٔرِو یِہٕنٛز کِتابہٕ ییٚمہِ ساتہٕ یِہٕنٛز کِتاب تُہۍ پران چھِو تُہۍ چھِو یہِ وٕچھان کہِ اَسہِ ہسا چھُ بوٗزمُت وحدت الوجوٗد چھُ کانٛہہ چیٖز اَسہِ ہسا چھُ بوٗزمُت کہِ
वहत शहूद कह चीज़ मगर यम सात तुम इहुंद परान छो यम सा यथ पे शोरान हंदिस दुनिया मज इकबाल परान या गालिब करान तो अख एहसास गसान कि यम हसा तम कत यम न ज़मीन हज कत न आसमानी कत बस दरमियानी तम कत कि यमन अस पज़ ज़मीन हज तहकीक त वुचिन आसमान तहकीक त वुचिन इथे पे गौस पाकन हंद कलाम या गौस पाकन हंद फरमूदात या गौस पाकन हंद तिहज तहरीर कम तिहंद तकारीर ज़्यादा दुनिया मज यम सात परान इंसान हैरान गसान कि यह हसा रूहुक सह साज यह हसा रूहुक सह वजन यह हसा रूहुच सह इज़तिराबियत चाशनी यमुक ताल्लुक अगरचे ज़मीन से जुड़ित लेकिन यह हसा आसमान ज़मीन दरमियान मुअल्लक तिमन अल्फाजन हज आगही यमन अल्फाजन समझित ही इंसान अल्लाह ताला सदिस क़ुरबस अल्लाह ताला सदिस नज़दीकी करीब गि तूत कि इंसानस गि अल्लाह ताला सुन बजर या हुजूर अलैहिस्सलाम सदिस नबूवत रिसालत या हकीकी इंसानी ज़ेवर क्या ज़ेब जीनत क्या इंसानी सह नेर यमो कलामों मज फरमोदातों मज नेबर हुजूर गौस पाक रहमतुल्लाह अलैहि रिदवान यम असली ईरान किस अकिस शहरस मज सपदिम यथ गीलान तह वनान अत नज़दीक सारे खुद बोड़ जिस पे श्रीनगर डिस्ट्रिक्ट गांदरबल अमुक हिस्सा इथे पे मदाइन उसमुत सारे खुद बोड़ डिस्ट्रिक्ट अमुक ज़िला अमुक मारूफ शहर तो अम किस अकिस खत्तस अंदर गीलान तो अथ सपदिम पैदा चूँकि इहंदिस विलादत विजी कह करामत गम या अहंद विलादत ब्रोठे अहज वालदे माजिदस पता वालदे मोहतरमस पता तो वालिद वालदे मोहतरम अहंद इन पता कि अस अल्लाह तालान सो औलाद अता कोरमुतन युस सनिस सलबस मज तो हमन पता सनिस रहमस अंदर कि यम सुज मिसाल कायनातस मज आसन दोयम का इंसान यह वजह कि हुजूर गौस पाकन हज वालिद फरमावान कि अस तोर गोडनेथै फिक्र कि यम वली कित पे तोर फिक्र पे गौस पाको फरमो यम सात तमो वारिया कलाम कोर फरमो वल वल कैतु सिर्री फी बिहारिन लसारल कुल्ल गवरन फी ज़बाली वल वल कैतु सिर्री फी जिबालिन लदुकत वक्तफत बैन रिमाली यम तम कलाम यम तमो यसा सनि बुलूग पत कर मगर अ कलाम तम फरमावा यवहजुरुम सियामुन वफी जुल्मिल लयाली कल्लु आली यानी कि अहज वालिद मोहतरमा अमिच गवाही दिवान दपान हजूर गौस पाक जाय अस कित पे तोर फिक्र कि यम वली यम हसा जाय 29 शाबान अच्छा चूँकि विलादतस मुतलिक जन कमरी शमसी सन तमन मन इख्तिलाफात 23 मार्च या 27 मार्च तो हुत पे 29 शाबान अत पे मुतफिक उलमा 29 शाबान यम सात यम तवलुद गई पगह चंदुर हेकुक न वुचित कह मतलब अबर आलूद यसा लुकन हेक न फिक्र तरित यह पगह छा रोज थावनी किन कहें अच्छा हुजूर गौस पाक चो न गोडनिक दोहत कहें तम पे चोक न सरसी रेतस दोहल दोहद कह अख सहर के वक्त चवान इफ्तिहार के वक्त चवान यह अहज गोडनिच करामत अहज वालिदन फरमो कि मसोतर फिक्र मोन नेचो यसा वली कामिल अल्लाह ताला सद तरफ आमुत तोरे सोजन वली कामिल दोम अहज बशारत हुजूर अलैहिस्सलातु वस्सलामो ख्वाबन हंद जरिए या हदीसन मज त मिलान यहज बशारत हुजूर अलैहिस्सलातु वस्सलामो गडे दिसमन कि यम सपदन ज़ाहिर अम पतन यम सात इहुंद यह सफ़र रूद गरस मज जारी मारूफ करामत अहज हजरत गौस पाकन हंद सनि बुलूगस वातन तो अहंदिस गरस मज आव मुसाफिर युथु मुसाफिर चाव अम मोंग अल्लाह ताला सद तरफ कह अहज वालिद मोहतरमा चाय अंदर चूँकि सगर सिनी मज उहद बाब सब रहमत हक सपुदमुत अहज वालिद मोहतरमा चाय अंदर कि बह कड़ अमिस बेच वनिस मग वनिस सैलस मुसाफिरस कह मुसाफिरन युथु वुच बड़ नूरानी बच्चा तो यह सपुद अमिस वुश्ती अम हुसनस वुश्ती देवान बरपाम फरमावान उलमा फरमावान कि हुजूर गौस पाकस हुसन कि ये तम मुस्कुरावान बासान कि हजूर अलैहिस्सलातु वस्सलाम सदन रुखसारन पे खुशी तो बशाशत इथे पे गौस पाकन पे हजूर गौस पाक सत मुस्कुरावान बासान यह बराबर हज़रत रसूल रहमत मुस्कुराहट यानी कि हुजूर अलैहिस्सलातु वस्सलाम सत रलान हुस्नस अंदर यसा रंगस अंदर वतनस बेहनस अंदर इखलाकन अंदर यम जन अहंद अल्फाज गुफ्तार अत मज शुमाइल तो खसाइल वारिया हदस तान मेश सपदान हज़रत रसूल रहमत अलैहिस्सलातु वस्सलाम सदन
दपान युथु यम अंदर चाय तो यमो इल हसीन तरीन चेहर वुच ऐसा बच्चे तमो कर में सलाम हज़रत गौस पाक को फरमो वालेकुमुस्सलाम सुम्मा वालेकुमुस्सलाम कह लम्हात सपद तो यह मुसाफिर हेतुन नेरुन तो अम पुरुष अमिस दोपनस से कोबरा ज़ुक वन लॉकटी मगर मे वन तो अकिस रिवायतस मज अमिज गौस पाक पनिस खानकाहस मज यह रिवायत फरमो च वन चुक वन लॉकुट वन मगर मे वन चे क्या कर मे सलाम बकर अक सलाम अक जवाब यह दस्तूर जमानुक प्रत कह सलाम करनुक तो जवाब रटनुक तुह क्या कर बह सलाम फरमोस आज ब्रोटो तुह यपर 8-10 वरी 12 वरी तमिज बह पन्ने वालिद मोहतरम संदिस शिकमी मुबारक तमिज करो तुम मानि वालिद सलाम सो सलाम बूज मे तह इसलिए तुह सलाम मे पे इसलिए कर्मो मे आज करंट सलाम तुम करो तथ जवाब बे दुतमो मे तथ सलाम तुह जवाब इस तुम मेनिस वालिद मोहतरमस तम विज कर बह यमिज बह दर शिकमी महदर ओसुस गौस पाकन हज मुकद्दस ज़ात सद हवाले बे कथ कर अजक दोह क्या अहमियत कित पे दोह मनान दुरुसवादी मज तमें हवाले करो कह कथ नुन चाय हुंद एहतमाम तुम फरमायो नुन चाय नोश तो अस पे रुकन फिलहाल नाजरीन अकि वक्फ बापत तुह यह गुजारिश जे तुम रोजो वुचान पनुन पसंदीदा ब्रेकफास्ट शो गुड मॉर्निंग जे के बराबर 9 बजन तक प्रोग्राम गुड मॉर्निंग जे और आप तक पहुंचाते हैं हम कोविड अपडेट्स। कल यानी 26 नवंबर को नए 487 केसेस रिपोर्ट किए गए, जिनमें से 255 जम्मू डिवीज़न में से थे और 232 कश्मीर डिवीज़न में से थे। और कल 471 रिकवरीज पाई गई जो पेशेंट सेहतयाब हो के अपने घरों को लौट गए। और इसी के साथ टोटल केसेस की तादाद जो है 1,08,306 पहुंच गई। खैर नाज़रीन, ये फिगर्स जो हैं, ये स्टैटिस्टिक्स जो हैं वो चेंज होते रहेंगे, कभी कम केसेस कभी ज़्यादा केसेस, लेकिन हकीकत ये है कि हमें जो एहतियात है उसको करना है, जो गाइडलाइंस हैं, जो एडवाइजरीज़ हैं, जो SOPs हैं, उन पे अमल पैरा होना है। खैर अभी वक्त हुआ चाहता है हम आप तक अखबारात की सुर्खियाँ पहुँचाएँगे। मेरे पास एक अंग्रेज़ी रोज़नामा और इसमें से एक ख़बर, मेडिकल स्पेशलिस्ट्स वार्न अगेंस्ट कंजप्शन ऑफ एंटीबायोटिक्स स्पेशली अमंग इन्फेंट्स एमिड कोरोना वायरस पैंडेमिक। जी नाज़रीन, आज उर्स पाक है दस्तगीर साहब रहमतुल्लाहि अलैह का, और आज के प्रोग्राम में हम बात कर रहे हैं इन्हीं की शख्सियत के हवाले से, इनकी तालीमात के हवाले से और इनके उर्स के हवाले से। प्रोग्राम में हमारे साथ हैं मौलाना गुलाम रसूल हामी साहब। हामी साहब, आप भी अखबारात की सुर्खियाँ सुन लें क्योंकि इस सेगमेंट का हमारे नाज़रीन को भी बड़ा इंतज़ार रहता है। सुर्खी सुनिएगा नाज़रीन। उर्स दस्तगीर साहब रहमतुल्लाहि अलैह आज अक़ीदत व एहतराम से मनाया जा रहा है। अक़ीदतमंदों के लिए ख़ुसूसी इंतज़ामात किए गए हैं। जी, मेरे पास एक उर्दू रोज़नामा और इसमें एक अहम ख़बर शाया हुई है। कांगड़ी सकाफ़त का हिस्सा, इससे कोरोना नहीं फैलता, तिबी माहिरीन। वारियन लुकन ये खदश ज कांग्र सह अत कह वुतुश मिलान, मगर सह डाउट कोर क्लियर तिबी माहिरीनो। तुम हेकिव वह कांग्र आराम सान तपित तो यम सर्दी हंद अयाम इन वल तिमन मज गर्मी हासिल कर। ब्या खबर अमी अखबार मज, रोशनी एक्ट की मनसूखी के खिलाफ अदालत उज़्मा में मुतअद्दिद अर्जियाँ दायर, CBI का साबिक़ वज़ीर और दीगरां के खिलाफ मामला दर्ज। जी मेरे पास उर्दू अखबार है। इस अखबार के अंदरूनी का इंतबाह, खिलाफ वर्जी के मुर्तकब अफराद के खिलाफ सख्त कार्रवाई होगी जम्मू पुलिस। ये थी अखबारात की सुर्खियाँ। जी, अखबारात की सुर्खियाँ हमने आप तक पहुँचाई। अपने मेहमान से हम सिलसिले कलाम को जारी रखते हैं। मौलाना हामी साहब, अस वन तो बोजमुत ये पत यम दीनू की पैगाम, दीनची तालीम आम करने खतर द्राय पन्ने घर, वारियन जायन कोर यमो कयाम, वारियन जायन कोरुक सफ़र। तथ सफ़रस दौरान क्या रूद यह तजुर्बात, क्या रूद यह तरीक दीन फैलानो, क्या तरीक सारी खुद अहम। यह बोजमुत कि इहंदन महफिलन मज मजलिसन मज सास बद लुक बैक वक्त ईमान आना, यह क्या तरीक ओस, यह क्या वतीर? यकीनी तौर ओस कि सह दौर इस दौर अवलिया कामिलीन हुंदोस, सुलह ज़ामन हुंदोस और अफ़ा ज़ामन हुंदोस। या दौरस मुतलिक सुनन इब्न माजा अंदर मारूफ हदीस नबी रहमत फरमो कि दौर आसे इस्लाम की फहलावुक तो इंसानियत की बका खतर सारे खुद सनहरी दौर। अथ मज हुजूर गौस पाक अलैहि रहमत व रिदवान ते दीनी खिदमत करान। यम सात इमो वालिद मोहतरमा सुंद साय ओस यमन सती तिहंद इजाजत से द्राय इल्म हासिल करने खतर। तथ सफरस मज ति मुतअद्दिद करामत हंज। युस जन मादर जाद वली आसान, वलियुक मतलब क्या छो, वली दोस्त आसान। परवरदिगार सिंदिस अत कुरान किस आयतस वारिया माना।
इमाम राजी तफसीर कबीरस अंदर फरमावान, इथे पे इमाम जलालुद्दीन सयूती तफसीर जलालैनस मज मुतअद्दिद तफासीरन अंदर अथेंटिक तफसीर तिमन अंदर वलियुक अक्सर माना उलमा फरमू दोस्तुक मतलब अल्लाह ताला अलामती तौर सोजान दोस्तस पन्निस नुमाइंद कायनातस मज बनैत तिथे पे पैगम्बरस सोजान, मगर पैगम्बरस आसान मिसाल नबूवत इमन विलायत। पैगम्बरस पे वही बसान, वली कामिलस पे वही बसान कह। पैगम्बर हावान मोजज़ तो लुकन मुतासिर करान, वली यस निश सरजत सपदान करामत तो तिथे पे लुक मुतासिर सपदान। इथे पे गौस पाक मादरजात बा करामत वली ईद कामिल वली कि वत पकान तम वती अल्लाह ताला सुंद यूत नूर यूत असर जिंदगी हुंद आसान कि मुतअद्दिद फासिक फाजिर तिम अहदिस दस्त मुबारकस पे बैयत सपदान या इस्लाम कबूल करान तो हल्के बगोश इस्लाम सपदान। यो वजह उहद तालीमी सफ़र रूद, इल्मी सफ़र रूद बुनियादी सह रूद दावत तबलीग कुछ सफ़र, यानी तथ मज अहद पकन सती दावत तबलीग सपदान। वलियस क्या पे गोडनुक आसान कि अल्लाह ताला सदिस मखलूकस सत मोहब्बत करान। दोस्तुक जुच माने अख परवरदिगारस सत मोहब्बत करान, तथ बुनियादस पर खुदा सुंद दोस्त आसान, दोम मखलूकुक दोस्त खुदा सदिस मखलूकस तो परवरदिगारस दरमियान अख ब्रिज यम सत यह मोहब्बत करान मखलूकस सत। अमिच मिसाल दिम बह तुह यह कि गौस पाकन हंदि मखलूकस सत मोहब्बत करने यमन मुतलिक मशहूर यह करामत मशहूर वाक़या यह जन इन इब्न अबू मुबारक या हज़रत सईद मुबारक मारूफ उस्ताद अच्छा तो मदाइन वन मदाइनी बड़ मशहूर आलिम दीन दपान इमो या बेस कस उस्ताद सज तथ मज जिक्र आमज इमो फरमो अक दो अस पत कन फजर नमाज पर जमात तमिस दिमो बशारत जन्नत, मगर उस कंस वन यह कत खुदा बचबिन तमिस गई अल्लाह ताला सुन इताब या सह गई जहनमस। चूँकि कम तालिब इल्म तशरीफ थवित इन मज हुजूर गौस पाक तशरीफ थवित सुबह वुचान सोरे बगदाद हंदिस उस्ताद मोहतरमस पद किन फजर नमाज आमद। ये नमाज मकलवक फरित उस्तादन कर पन सारी तालिब इल्म जमा इन मज गौस पाक तो फरमोक अस वो रात अस पत कन पर नमाज सह गई जन्नतस, लेकिन यह कंस वन तमिस मुतलिक वो अत बरअक्स वन यह कम कर ज़ाहिर यह कत अगर मना कोर गौस पाक गो फरमो मे वो फरमोक यह वो मे मना करने बावजूद ऐ पे अमुक रिजल्ट क्या क्या फरमोमुत यह वन सह गई अमुक बरअक्स फरमोस अस तमुक गम कह। अगर तुहद फरमान सही यह माना, लेकिन अगर मे अक सद वजह किन ईज मखलूक जन्नतस गो फिर कोई बात सुभान अल्लाह सुभान अल्लाह। तो इस पे वली मोहब्बत करने वोल सूजमुत परवरदिगार आलमीन मखलूकस उहद यह मोहब्बतुक तकाजोस यह वजह कि यूता ये सात यम रूद अगर सनी पत तालिब इल्म हंदिस दौरस मज, लेकिन यह चीज़ रूद इन दावत तबलीग जारी, लेकिन मुसलसल 2 या 50 वरियन या 100 वरियन जिंदगी किनार कश रोज पहाड़न अंदर देहातन अंदर या गामन अंदर सैर सयाहत करान अल्लाह ताला सद जिक्र मज महव, तो सच वाकई तौर पर इन लायक रोंग ठीच इंसानस खड़ा सपदान कि ऐसी मशक्क़त शाका, ऐसा ज़ुहद, ऐसा वरा जिस इंसान के अंदर कामिल पाया जाए और अल्लाह ताला उसकी ज़िंदगी से या उसके जो खर्क आदात चीज़ें फिर जैसा ज़ाहिर होते हैं, तो इन चीज़ों से फिर क्या चीज़ें दुनिया में वो होते हैं कि जो गैर तमसीली आ जाती है। अच्छा मोहतरम हामी सब अस वन तो ये पर जन तुम गौस पाकन हंद हवाले वन जिंदगी भर रोद तम कोशिश करान दीनस को फिरन लुकन तो अल्हम्दुलिल्लाह तथ मज सपज तिमन वारियाह कामयाबी, मगर क्या पूरे जिंदगी दौरान तुम जह आमत या हिंदुस्तान आमत या बार सगीरस मज तशरीफ ओनमुत तो खानियार युस तिहज दरगाह तिहज जियारत तत कम मदफन अमे हवाले दियो तुम जान जरूर इंशाल्लाह। लेकिन अमी जिक्र करने ब्रोट कर बह अर्ज कि तिमो फरमो यम सतन तिम वत अत कमालस कि ये अल्लाह ताला तिमन इल्म कोर अता गोडनेथ फरमो दरस तो इल्म हत्ता सिर तो कुतबन बसा बनियोस कतुब इल्म पढ़न यानी मैंने इल्म पढ़ते पढ़ते मैं कतबियत की मकाम पर फायज हो गया। फिर फरमाया कि यम सतन तिमन यह मकाम अल्लाह ताला अता कोर तम पत फरमोक कि जाय फरमोक वलो अलकैतु सिर्री फी बिहारिन, अल्लाह ताला हसा कर मे सो कुदरत या सो ताकत अता वन कि अगर हसा बह पन्ने यमो सिरो मज पन्ने राजो मज
اللہ تعالیٰ سٕنٛدٮ۪ن دٔریاوَن پٮ۪ٹھ سمندرن پٮ۪ٹھ اکھ رس ظٲہِر کَرٕ ترس تو علم حتاس یہِ فی بِہارٮ۪ن لدُقت وقتفت بین الرمالی یا پہاڑن پٮ۪ٹھ کر تراوٕ یا بہٕ تراوٕ میتن پٮ۪ٹھ لقامہ بقدرت المولا تعالی میت گژھن تھوٚد ؤتھۍ ؤتھۍ پہاڑن گژھن ریزٕ ریزٕ دٔریاو سُگڈن یہِ اوس أہنٛدِ علمُک أہنٛدِ ورہُک أہنٛدِ روحٲنیتُک کمال باکمال شخصی لیکن یوٚتانۍ تعلق چھُ أہنٛدِس سیر و سیاحتُک یِہٕنٛز سیر و سیاحت روٗز صرف تہٕ صرف عربہٕ کٮ۪نٕے علاقن انٛدر یِمن منٛز عراق روٗد ایران روٗد یِتھٕے پٲٹھۍ مکہ روٗد مدیٖنہ روٗد تہٕ لیکن بر صغیٖرس منٛز ہندوستانس یا پاکستانس یا بنگلادیشس منٛز چھنہٕ أہٕنٛز تشریٖف آوری ظٲہری اعتبار سپٕزمٕژ قطعی طور تہِ کینٛہہ تہٕ یِہُنٛد وقت یُس پیٖرڈ اوس یا 68 ؤری زندگی مُبارکٕکۍ تہٕ تِم گُزرے أتھۍ دورس انٛدر کہِ تِمو ٲس ییٖژاہ زیادٕ کٲم آسان ییٖتۍ ٲسۍ یِم آورِ آسان یوٗت اوس یِہُنٛد تبلیٖغ معروٗف کہِ ییٚمہِ ساتہٕ یِم تبلیٖغ کرنہِ وۄتھان اکھ یِم یِمن برونٛہہ کنہِ بِہتھٕے آسان تِم ٲسۍ بوزٲنی یِہُنٛد سۄ ٲس آسان ساسہٕ وادِ لُکن ہٕنٛز تعداد 10 ساس 12 ساس 5 ساس 20 ساس اِوٕن 7 ساس لچھ لُکھ لیکن حالت ٲس بغٲر کانٛہہ ایمپلِفایر بغٲر کانٛہہ سپیٖکر لاوُڈ سپیٖکر مایک یہِ وجہ اوس کہِ یِم ٲسۍ یِتھُے یِم فرماوان ہر کٲنٛسہِ اوس باسان کہِ یِم چھِ مے خطاب کران یِہوے وجہ چھُ کہِ معروٗف یہِ ہسا عالمِ دیٖن چھِ فرماوان کہِ اوے ہسا چھُ یِمن 3 صٲحبن اعظم ناو اکھ فاروق اعظم بیٚیہِ حضرت غوث العظم تہٕ بیٚیہِ چھُکھ فرمومُت یہِ ہسا اکھ گٔے فاروق اعظم حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ بیٚیہِ گوٚو غوث اعظم تہٕ بیٚیہِ گٔے امام اعظم یِمن ہسا اوس اللہ تعالیٰ ہن یہِ کرامت ترٛیشوٕنۍ عطا کٔرمٕژ اگر یِم ییٚمہِ شہرٕ پٮ۪ٹھ کریکھ دِہن آلو کرہن کٲنٛسہِ تِم ٲسۍ بغٲر وجہ ڈسٹنس ییٖژاہ تہِ آسہِ ہے تیٖژ ییٚمِس مقصوٗد تِمن آسہِ یہِ آلو واتناوُن سُہ چاہے اتھ شہرس منٛز آسہِ یا امہِ شہرٕ نٮ۪بر آسہِ یہِ وجہ چھِ ییٚلہِ امام اعظم ابوٗ حنیٖفہ ٲسۍ جیلس انٛدر تہِ خطاب فرماوان لوٗکھ ٲسۍ میٖل واد دوٗرِ آسان تِہنٛز یِمن وجہ اوس آسان تِہُنٛد بوزنُک تِم ٲسۍ مُطالعہ سپدان تِہنٛدِ فرموٗداتو سۭتۍ لہٰذا حضوٗر غوثِ پاکن یِم زن کٔشیٖرِ انٛدر یا کٔشیٖرِ نٮ۪بر برصغیٖرس انٛدر یِم تِہنٛدۍ تتھ زمانس منٛز شاگرد ٲسۍ چاہے تِم علمِ حدیٖثس منٛز علمِ فنس منٛز علمِ کُنہِ تہِ علوٗم ییٖتیاہ تہِ تِمن علوٗم ٲسۍ ساسہٕ بٔدۍ تِمن نہٕ تعداد ٲس کٕہٕنۍ یِم تہِ تِم ٲسۍ یژھان تِمن پرناوٕنۍ تِمن ٲسۍ تِم تِتھٕے پٲٹھۍ پرناوان یِتھ پٲٹھۍ تِم پننِس شہرس انٛدر پننِس خانقاہس انٛدر برونٛہہ کنہِ ٲسۍ تشریٖف تھاوان اسی لیے پیٚیہِ نہٕ تِمن کُنہِ شہرس منٛز زیادٕ سیر و سیاحت کرنٕچ ضروٗرت کِہینۍ بٔلکہِ تِہُنٛد کلام اوس تِتھٕے پٲٹھۍ واتان یِتھ پٲٹھۍ باقین ذٔریعو وغٲر اوس سُہ واتان یعنی کُنہِ وِزِ اوس خطٕ کِتابت سۭتۍ واتان کُنہِ جایہِ لیکن یُس زن علمِ روحانیت علمِ تصوُف اوس تِہُنٛد سُہ ووت یا علمِ حدیٖث ووت علمِ فن مختلف فنوٗنن ہُنٛد علوٗم یِم چھِ تِم وٲتۍ تِہنٛدِ ذٔریعہٕ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ بہٕ تۄہہِ سۭتۍ کلام چھُس کران تُہۍ مےٚ سۭتۍ کلام چھِو کران أسۍ چھِ پانہٕ ؤنۍ بوزان لیکن تِہنٛدِ بوزناونُک حال اوس یہِ کہِ تِم ٲسۍ پننٮ۪ن شاگردن سمندرو یا بر اعظمو اپارِ یپور تہِ تِمن سۭتۍ ہٮ۪کان بغٲر کانٛہہ ظٲہری اسباب کلام کٔرِتھ تِمن بوزنٲوِتھ عامر صٲب تۄہہِ سۭتۍ چھِ اَسہِ مٔزیٖد کَتھ باتھ کَرٕنۍ تہٕ خاص کر میانہِ سوالُک دوٚیِم حِصہٕ تَمہِ حوالہٕ تہِ چھِ اَسہِ کَتھ کَرٕنۍ زِ اگر أسۍ دستگیٖر صٲبنہِ حوالہٕ کَتھ کَرو تِہنٛز شخصیت چھِ سٮ۪ٹھاہ عظیٖم تِہنٛز زیارتہٕ چھِ تِہنٛز درگاہ چھِ تِہنٛدۍ آستان چھِ پوٗرٕ کٔشیٖرِ منٛز تہٕ یُس زن خانیارُک تِہُنٛد زیارت گاہ چھِ تَتہِ کٕم چھِ مدفن تَمہِ حوالہٕ تہِ کرو أسۍ کَتھ تہٕ دستگیٖر صٲب رحمتہ اللہِ علیٰ ہٕنٛدِ حوالہٕ چھِ أسۍ سٲری یہِ زانان زِ مُسلمانن چھُ یہِ تِہُنٛد عقیٖدٕ مگر یِم زن سٲنۍ کٲشِر بٹہٕ بٲے چھِ بٹہٕ بیٚنہِ چھِ کٲشِر بٹہٕ کوٚمنِٹی چھِ تٔمِس چھِ ونان دستگیٖرس پتھ تِمن تہِ چھُ برابر اِکؤلی تِہُنٛد سُے احترام سُے عقیٖدٕ تہٕ اَسہِ چھُ پروگرامس منٛز احتمام تھوٚومُت اکھ لۄکٕٹ مۄکٕٹ فِلم چھِ اَسہِ بنٲومٕژ دستگیٖر صٲب علیہ رحمان ہٕنٛدِ زندگی ہٕنٛدِ حوالہٕ تہٕ تِہنٛدٮ۪ن کارنامن ہٕنٛدِ حوالہٕ یہِ فِلم وٕچھو ؤلِو رٔلِتھ میٖلِتھ تہٕ پتہٕ کرو مزیٖد کتھ مولانا حامی صٲبس سۭتۍ بر محمد الصلاۃ وسلام بٔڑ مِنت چھم قٲدری چھُس چھُم نہٕ غم تُہٕنٛز بیٚیہِ اَکہِ پھِرِ خۄشاوٕے پروگرام گُڈ مارنِنٛگ جے اینڈ کے یس منٛز تہٕ آز چھِ أسۍ عُرسہِ دستگیٖر صٲبنہِ حوالے پروگرامس منٛز کتھ کران مولانا غلام رسوٗل حامی صٲبس سۭتۍ یِم اکھ جید عالمِ دیٖن چھِ سکالر چھِ تہٕ یِم واریاہ ییٚتہِ کوٗشِش چھِ کران زِ یِم سٲنۍ نوجوان چھِ تِم گژھن دیٖنی علوٗمن کُن رٲغِب گژھٕنۍ مٲیِل گژھٕنۍ مولانا صٲب اکھ گۄڈٕنیتھ سوال اظہر صٲبُن زِ خانیار کم چھِ مدفن تہٕ
بیٛاکھ سوال یہِ زِ یِمن چھِ عام پٲٹھۍ أسۍ وَنان کہنو اَتھ کیٛاہ پس منظر چھُ؟ یَس پس تھاون وٲلۍ واریاہ سٲنۍ دوس چھِ اَتہِ حظ کاہ برٛٮ۪سوار تہِ گنٛڈان. بے شک چوٗنٛکہِ یوٚتانۍ تعلق چھُ حضوٗر غوث پاکن ہُنٛد مےٚ کوٚر عرض اوٚتانۍ تِم چھِنہٕ یور آمٕتۍ ہِندُستان یا کٔشیٖرِ منٛز کینٛہہ. اِسلام ییٚمہِ ساتہٕ کٔشیٖرِ آو تَمہِ پتہٕ چھِ حضوٗر غوث پاکن ہٕنٛدۍ مُتعدد اولاد یعنی یِہنٛدی حسبہٕ نسبہٕ منٛز یِم اولاد چھِ تِمو تشریٖف اوٚنمُت. تِموٕے منٛز چھِ معروٗف اولیایہِ کاملیٖنو مُختٔلِف جایَن پڑاو کوٚرمُت تہٕ تِموٕے چھِ خانیار شریٖفس انٛدر تہِ أنمٕتۍ یہِ ہسا حضوٗر غوث پاکن ہٕنٛدۍ مویہِ مُقدس تہِ واریاہ تبرُکات. لیکن واریاہن لُکن چھِ یہِ غلط فہمی کہِ غوث پاکٕے چھِ مدفن یہِ ہسا خانیار شریٖفس انٛدر. لیکن غوث پاک چھِنہٕ پانہٕ مدفن کینٛہہ بٔلکہِ تِہنٛدِ یِم اولادو منٛز تِہنٛدیو ذُریو منٛز چھِ یہِ ہسا اکھ شخصیت معروٗف شخصیت تہٕ بیٚیہِ تہِ چھِ تِہنٛدیو اولادو منٛز بیٚیہِ تہِ کینٛہہ شخصیت تہِ اَتہِ مدفن. تہٕ لیکن پانہٕ چھُنہٕ حضوٗر غوث پاکو تور تشریٖف اوٚنمُت کینٛہہ لیکن تبرُکات چھِ. اَتھ سۭتۍ سۭتۍ چھِنہٕ خانیار شریٖفسٕے انٛدر غوث پاکن ہٕنٛدۍ مویہِ مُبارک کینٛہہ بٔلکہِ واریاہن علاقن انٛدر چھِ غوث پاکن ہٕنٛدۍ تبرُکات. یِتھ پٲٹھۍ مےٚ تۄہہِ اوٚتانۍ تہِ کوٚر عرض کہِ حضوٗر علیہ الصلاتُ وسلامن ہٕنٛدۍ یِتھ پٲٹھۍ مویہِ مُقدس یا مُختٔلِف تبرُکات چھِ تِتھ پٲٹھۍ چھِ پوٗرٕ دُنیاہس منٛز حضرت شیخ سید عبدالقادر جیلانی علیہ رحمتہ ورضوان سٕنٛدۍ تہِ تبرُکات. وۄنۍ چھُ یہِ سوال بار بار گژھان ہے یِم کِتھ پٲٹھۍ ٲسۍ روزان یِم تبرُکات. اللہ تعالیٰ سُنٛد محبوٗب چھُ فرماوان ؤلی کٲملہِ سُنٛد یا نبی سُنٛد چھُنہٕ کٕہٕنۍ چیٖز ضایع سپدان. حتاکہِ تِہنٛدۍ فضلات چھِ آسان تِہنٛدِ بدنہِ مُبارکہٕ پٮ۪ٹھ یِمن ہُنٛد خروج چھُ لٲزمی مثلاً یہِ سا موے مُبارک چھِ آسان ناخوٗنہِ مُبارک چھِ آسان یِم تہِ چھِنہٕ نہ اولِیاہن ہٕنٛدۍ ضایع گژھان نہ چھِ ضایع سپدان یِمن نبیَن رسوٗلن ہٕنٛدۍ. اسلیے یہ دُنیا میں پھیلتے ہیں اور پھیلتے رہیں گے. حضوٗر علیہ الصلاتُ وسلامن ہُنٛد معروٗف حدیٖث چھُ تِمو فرمو کہِ واریاہ خۄدا سٕنٛدۍ ٹٲٹھۍ آسان تِمہٕ یِمن نہٕ حسبہٕ کِس نسبہٕ کِس یہِ سا بُنیادس پٮ۪ٹھ لُکھ آسان محبت کران لیکن لُکھ آسان تِہنٛدٮ۪ن پلون سۭتۍ محبت کران لُکھ آسان تِہنٛدٮ۪ن نالینن سۭتۍ محبت کران یِہوے وجہ کہِ تِم آسان اللہ تعالیٰ سٕنٛدۍ ؤلی دوس. تہٕ اَوٕ کِنۍ چھُنہٕ غوث پاکو اوٚنمُت یور ظٲہری طور تشریٖف کینٛہہ لیکن تِہنٛدۍ تبرُکات چھِ کٔشیٖرِ انٛدر بٔلکہِ بہٕ چھُس بارہا یہِ ونان اکثر خطابن انٛدر یا اکثر ٹیلی وِجن انٹرویوٗون پروگرامن انٛدر کہِ کٔشیٖرِ ہِنٛدِس حُسنس مُطابق یا ییٚتہِ چھِ وادی ییٚتہِ چھِ باقٕے سرسبٕز شاداب آبہٕ شار چھِ باقٕے چیٖز چھِ اِنکہِ بُنیاد پر میرا یہِ ماننا ہے کشمیٖر کی خوٗبصوٗرتی نہیں ہے. کشمیٖر کی خوٗبصوٗرتی اس لیے ہے کہِ ییٚتہِ چھِ انلِمِٹِڈ تبرُکات اکھ حضوٗر علیہ السلامن ہٕنٛدۍ بیٚیہِ اولیایہِ کاملیٖن اس لیے چھُ یہِ جنت أتھۍ بُنیادس پٮ۪ٹھ. لہٰذا لُکن چھُ یہِ ذہنس انٛدر تھاوُن کہِ غوث پاکو چھُنہٕ یور ظٲہری طور تشریٖف اوٚنمُت کینٛہہ. دوٚیُم چیٖز یُس یِمن کہنوے ونان چھُ کہِ غوث پاکن ہٕنٛدۍ کانٛہہ ناو چھِ بڑٕ معروٗف محی الدیٖن عبدالقادر درویش عبدالقادر ؤلی عبدالقادر یِتھٕے پٲٹھۍ چھِ کانٛہہ ناو مشہوٗر. اتھ وجہس پٮ۪ٹھ چھِ یِمن کہنو ونان یِم چھِ مشہوٗر کانٛہہ ناو. أتھۍ منٛز یِتھ پٲٹھۍ تۄہہِ اوٚتام کوٚروٕ سوال کہِ نہ صرف یِمن مُسلمان مانان بٔلکہِ تۄہہِ فرمووُ کہِ ییٚتہِ حظ ٲس پنڈت سوسایٹی ٲس یا پنڈت کومنٹی ٲس تِم حظ چھِ یِمن مانان وٕنکیٚنس تہِ بدستوٗر. نہ صرف یہِ ہسا کٔشیٖرِ ہٕنٛز پنڈت سوسایٹی بٔلکہِ پوٗرٕ دُنیاہس انٛدر چھِ اولیایہِ کاملیٖنن نہ صرف غوث پاکنٕے یوت حضرت خواجہ محی الدیٖن چشتی علیہ رحمت سٕنٛدِس روضس پٮ۪ٹھ چھِ 70 لچھ لُکھ دِوان ؤرِیس حٲضری یِمن منٛز صرف 18 to 20% چھِ مُسلمان آسان باقٕے چھِنہٕ غٲر مُسلم آسان. لہٰذا یِتھٕے پٲٹھۍ چھِ غوث پاکس تہِ دُنیاہس منٛز مانان ساری کومنٹی چھِ مانان غوث پاکس تہٕ یہِ ہسا یِہُنٛد یۄس تعلیٖمات چھِ یِہٕنٛز یۄس شان چھِ یا یِہُنٛد یُس یِمن نِش اِقتِصابی فیض چھِ کران تہٕ تہِ سُہ چھُ باقٕے کومنٹیٖز تہِ. اچھا حامد صٲب اَسہِ ؤنۍتو اگر أسۍ کٔشیٖرِ ہِنٛدِ حوالہٕ کتھ کرو الحمدُاللہ کٲشِر چھِ واریاہ یژھ پژھ تھاون وٲلۍ لُکھ تِکیازِ أسۍ چھِ ونٲنی یہِ چھِ ریٚش وٲر یہِ چھِ پِرٕ وٲر تہٕ أسۍ چھِ پننِس کلامس منٛز تہِ امہِ کتھِ ہُنٛد ثبوٗت دِوان زِ اسہِ چھِ یژھ تہٕ اسہِ چھِ پژھ. أسۍ چھِ ونان روٗد وولُن شیٖن لوگُن واو تُلُن یعنی یہِ سورُے کرن وول چھُ کُس تامتھ. اگر أسۍ انگریٖزی پٲٹھۍ کتھ کرو أسۍ چھِ ونان اٹس رینِنگ اٹس سنویِنگ یا اردوٗ پٲٹھۍ ونو بارش ہو رہی ہے برفباری ہو رہی ہے. ییٚلہِ أسۍ چھِ ونان کٲشِر پٲٹھۍ اسہِ چھِ کتہِ تام اسہِ ذہنس منٛز زِ یہِ چھُ کُس تامتھ کرن وول یژھ تہٕ پژھ تھٲیِن اللہ تعالیٰ اَسہِ موجوٗد تہٕ قٲیِم. اَسہِ ؤنۍتو یہِ زِ واریاہن لُکن ہٕنٛز چھِ خاص کر بُزرگ حضراتن ہٕنٛز یہِ شِکایت زِ یِم زن سٲنۍ نوجوان پُے چھِ تِم نہ حظ چھِنہٕ صحیح وتہِ پٮ۪ٹھ گامزن کینٛہہ. یژھ پژھ حظ گژھِ تِمن منٛز تہِ آسٕنۍ تیٚلی لبو انشاء اللہ تعالیٰ أسۍ تار. اَسہِ ؤنۍتو زِ یژھِ پژھِ ہٕنٛز کیٛاہ اہمیت چھِ کیٛاہ فٲیدِیت چھِ خاص کر کٲشرٮ۪ن لُکن کٲشِر لُکھ مدِ نظر تھٲوِتھ تہٕ سٲنۍ نوجوان مدِ نظر تھٲوِتھ یژھو أسۍ تَمہِ کتھِ. اظہر بھائی أتھۍ سوالس سۭتۍ یژھٕ بہٕ جوڑُن اکھ سوال. حامد صٲب یِم اولیایہِ کٲمِل چھِ یِمو چھِ اَسہِ تعلیٖم دِژمٕژ محبتٕچ
اُخوتٕچ مِلنسٲری پانیارٕچ، صحیح. پانیارٕچ مگر بدقٕسمتی چھِ یہِ زِ یِمے بنٲے أسۍ مرکز یِمن پٮ۪ٹھ أسۍ اختلاف چھِ پانہٕ ؤنۍ کران یہِ کیٛاہ وجہ بدقسمتی چھِ اکھ کتھ کہِ لوٗکن اندر چھُنہٕ دیٖنی علم سمجھنُک مادٕ روٗدمُت موجوٗد کینٛہہ خصوٗصن نوجوان نسلس اندر نہ چھِ وٕنکیٚنس تیٖژاہ کوٗشش یِوان کرنہٕ کہِ نوجوان طبقس تانۍ گوٚژھ علمِ دیٖن واتُن صحیح طریٖقہٕ یِہوے وجہ چھُ کہِ أسۍ چھِ بڑٮ۪ن بڑٮ۪ن سکوٗلن اندر پننٮ۪ن بچن پریفر کران أسۍ کرو ایڈمِشن لچھِ واد رۄپیہِ خرٕچ کٔرِتھ لیکن اکھ درسگاہ چھِنہٕ أسۍ قٲیِم ہٮ۪کان کٔرِتھ کینٛہہ ییٚتٮ۪ن أسۍ 50 یا 100 رۄپیہِ ہٮ۪کو خرچٲیِتھ پننِس بچس تعلیٖم دِنہٕ خٲطرٕ یِہوے وجہ چھُ کہِ اگر أسۍ تٔمِس مُتعلق پرٛژھو آز دُنیاہس منٛز کۄم چھِ ساینٹِسٹ یا کۄم چھِ ساینس زانن وٲلۍ تِم ہٮ۪کن باقین یہِ ہسا یِمن ہُنٛد ؤنِتھ لیکن یِم زن مُسلمان سکالٲرٕس چھِ بٔڑۍ بٔڑۍ ساینٹِسٹ روٗدمٕتۍ یا یہِ ہسا ادبی تشخُص چھُ اسلامس اندر تِمن ہُنٛد چھنہٕ زیادٕ واقفیت یا نالیج سٲنِس نوجوان طبقس کینٛہہ یِہوے وجہ چھُ کہِ ییٚلہِ نہٕ اَسہِ ظٲہری علم پوٚر بٲطنی علم تہِ چھِنہٕ ہٮ۪کان أسۍ اُہُنٛد پٔرِتھ کینٛہہ عقیٖدت ہیٚژن دھیرے دھیرے ختم گژھٕنۍ بیٚیہِ کوٚر مےٚ اوٚتانۍ تہِ عرض کہِ یُس زن 200 ؤری 300 ؤری پتہٕ اَسہِ مُروجات الگ چھِ تہٕ یہِ ہسا اسلامیت الگ چھِ یہِ تہِ چھِ اکھ بٔڑ بارٕ کوٗشش سپٕزمٕژ کہِ اسلامس اندر یِم زن اولیاء کاملین ہُنٛد آسُن تہٕ شان چھِ یہِ کِتھ پٲٹھۍ گژھِ ختم بہٕ چھُس وٕنکیٚنس تہِ امہِ چیٖزُک محسوٗس کران یہِ چیٖز کہِ صرف 70 پٮ۪ٹھٕ 100 جاین چھُ اللہ تعالیٰ صرف ولی کٲملین ہٕنٛز ذِکر کران قرآنِ مجیٖدس اندر صرف سِیاست اندر چھِ 300 کھۄتہٕ زیادٕ احادیٖث موجوٗد یِم اولیاء کاملین پٮ۪ٹھ دلالت چھِ کران اگر اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین ہٕنٛز وتھ کانٛہہ ترک کرِ یا اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین وغٲر دپہِ کانٛہہ بہٕ چھُس اَژٕ دیٖن اسلامس منٛز یا بہٕ گژھٕ سرفراز دُنیاہس اندر کُنہِ تہِ چیٖزس منٛز یہ مُمکِن ہی نہیں ہے یہ ایمان کا حصہ ہے مُمکِن ہی نہیں ہے لیکن روٗد سوال کہِ أسۍ کیازِ چھِ اختلافٕچ نوعیت بناوان کہِ اتھ منٛز چھِ اَسہِ سمجھنٕچ ضروٗرت زاننٕچ ضروٗرت مطلب ہم اس کو سمجھتے نہیں ہم اس کو سمجھ پاتے نہیں ہے مِثال بہٕ دِمہٕ لۄکٕٹ اکھ مِثال تۄہہِ اَسہِ چھِ اختلافات گژھان اختیار اولیاہن یا اختیارِ رِسالتس پٮ۪ٹھ ہے حضوٗر علیہ الصلوٰتُ وسلام ہٮ۪کہِ نہٕ عطا کٔرِتھ یا نہ ہٮ۪کہِ نہٕ عطا کٔرِتھ ہے عطا کرن واجیٚنۍ ذات چھِ صرف پروردِگارٕے یوت لیکن بعض اختیارات چھِ اللہ تعالیٰ ہن کٔرمٕتۍ حضوٗرس یا اولیاہن عطا تِم ہٮ۪کن حضوٗر علیہ السلام اَسہِ عطا کٔرِتھ یِتھ پٲٹھۍ صحیح بُخاریُک حدیٖث چھُ معروٗف حدیٖث حضرت ابوٗ ہُریرہن دوٚپ مےٚ چھنہٕ یاداشت کِہینۍ حضوٗرو فرمووُس ژادر دار برونٛہہ کنہِ تِمو ؤٹۍ دستہِ مُبارک ترٲوِکھ تتھ منٛز فرمووُس اُبسِت ول مل پننِس پانس دِ یہِ ہسا امیُک پھش 9000 احادیٖثن ہُنٛد راوی بنیو سُہ تنہٕ پٮ۪ٹھ تٔمِس گٔے نہٕ مٔشتٕے کانٛہہ چیٖز دوٚپُن وٲلدٕ حظ چھنہٕ مےٚ اسلامس منٛز دٲخل سپدان کِہینۍ حضوٗر علیہ الصلوٰتُ وسلامو تُلۍ اَمِچ دستہِ پاک منٛگُکھ دُعا پروردِگارس پروردِگارا أمۍ سٕنٛدِس وٲلدس کر یہِ ہسا ایٖمانٕچ دولت عطا ہدایت عطا گوٚو ہدایت اوس نہٕ اختیارات مُصطفیس اندر کِہینۍ لیکن یاداشت ٲس حضوٗر علیہ الصلوٰتُ وسلام سٕنٛدِس اختیارس منٛز گوٚو اسلیے ییٚمہِ ساتہٕ أسۍ سمجھو اختیارات مُصطفیٰ کیٛاہ چھُ اختیارات اولیاء کیا چھُ تیٚلہِ گژھن نہٕ اَسہِ اختلافات میں سمجھتا ہوں اس دور میں اختلافات کی کوئی گنجائش ہی نہیں ہے کیونکہ علمی دور ہے یہ سمجھنے کی بات ہے آج تفاسیر پورا ساحت آپ کے موبائل میں موجود ہے آپ کی چھوٹی چھوٹی ٹیب یا چھوٹی چھوٹی آپ کے پاس جو گیجٹس ہوتے ہیں ان میں سب کچھ موجود ہے مگر تَتھ منٛز چھُنہٕ حظ مولانا صٲب اکھ چیٖز کہِ اَسہِ نِش چھِ اِنفارمیشن واریاہ اَسہِ نِش چھِ نالیج واریاہ مگر تَمِچ اِنٹرپرِٹیشن تَمیُک اِدراک صحیح چھُنہٕ کِہینۍ تَمہِ موٗجوٗب چھُ اَسہِ ضروٗری شاید کٲنٛسہِ أکِس مُرشِدس نِش گژھُن کٲنٛسہِ پیٖرس اہم چھُ کہِ أسۍ سمجھو دیٖن کٲنٛسہِ تٔمِس شخصس نِش ییٚمۍ پانہٕ سوٚرمُت آسہِ ییٚمۍ پانہٕ زونمُت آسہِ اگر کانٛہہ تہِ نفر یہِ اتھ بُنیادس پٮ۪ٹھ چھُ ونان بہٕ پرٕ صرف قرآن حدیٖث پتہٕ لبہٕ جنت تو اس کے لیے امام شافی کا معروف قول ہے تِم چھِ فرمان ییٚمۍ دوٚپ قرآن حدیٖث کِسٕے یوت بُنیادس پٮ۪ٹھ ہسا گژھٕ بہٕ جنتس سُہ ہسا چھُ نفر گُمراہ ییٖتِس کالس نہٕ سُہ کٲنٛسہِ ہٕنٛدِس اجتِہادس یا یتھ أسۍ ونو کٲشِر پٲٹھۍ کانٛہہ مُرشِد کٲمِل کانٛہہ پیٖر کرِ حٲصِل اوے چھُ حضرت مولانا روٗم فرماوان ییٚمِس نہٕ کٕہٕنۍ پیٖر آسہِ تٔمۍ سُنٛد پیٖر چھُ شیطان آسان یعنی گُمرٲہی آسان دُنیاہس اندر چھُنہٕ کٕہٕنۍ تہِ انسان اُستادس بغٲر کانٛہہ مقام لبان اگر استادس وغٲر آسہِ مقام لبان تیٚلہِ کرِ اللہ تعالیٰ پہاڑن پٮ۪ٹھ سیٚودُے نٲزِل قرآنِ مجیٖد سیٖدھی سی بات ہے حضوٗر علیہ الصلوٰتُ وسلام چھِ گۄڈٕ مُرشِد تِم چھِ ارشاد کرن وٲلۍ مُرشِد وتہٕ ہاوٕکۍ رہبر رہنما اوے چھُ رہبرس تہٕ رہنماہس اَسہِ فرق زانٕنۍ اکھ گوٚو یُس اتھس کرِ تھپھ تہٕ واتنایہِ بیاکھ گوٚو یُس اَسہِ تعلیٖم دی کِتھ پٲٹھۍ پٔکِو تُہۍ تعلیٖم دِنہٕ خٲطرٕ چھِ اَسہِ رسوٗلِ رحمت علیہ الصلوٰتُ وسلام سٕنٛز ذاتِ اطہر موجوٗد امہِ خٲطرٕ چھِ أسۍ دٔلیٖل قرآن و حدیٖث کٲفی تمہِ خٲطرٕ چھنہٕ اَسہِ تمہِ بغٲر دٔچھِنۍ کھووُر وٕچھنٕچ ضروٗرت کینٛہہ یہِ چھِ سانہِ خٲطرٕ دلالت لیکن یہِ سمجھنہٕ خٲطرٕ یہِ سرنہٕ خٲطرٕ تہٕ یہِ جنت لبنہٕ خٲطرٕ چھِ اَسہِ ضروٗرت
कि अस गसो कह नत कह मुर्शिद रटन कह नत कह वली कामिल रटन यमिस अस पत जज़ाकल्लाहु बस यही गژھِ रोزُن आज पैगाम तہِ सठाई अहम पैगाम तुहद सठा शुक्रिया मोहतरम तशरीफ अन्न खतर अस सपज सठा खुशी जो तुह थो सैनिस नादस कान इंशाअल्लाह ताला यार जिंदा सोहबत बाकी तो तुम इंशाअल्लाह ताला दावत तुहद सठा शुक्रिया नाजरीन तुहद सठा शुक्रिया आज रूदियो तुम बराबर 1 घंटस अस सह यह दरखास्त यह गुजारिश आज जुम्हुक रुद दो तो आज दस्तगीर साहबन बोड़ दो तो अस थो ज़रूर पन्न दुआन मज याद बच्चों को ढेर सारा प्यार बुजुर्गों और ख़वातीन का एहतराम और इकराम हमें अपनी दुआओं में याद रखिएगा हैव अ ग्रेट डे अहेड अल्लाह हाफिज़।